السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ اَسہِ چھِ وَنان ییٚتہِ، given magic is hexagon, given magic hexagon is solved, observe carefully how the entries made and fill the missing entries in next magic hexagon. تھوڑا یاد، یہِ ییٚتٮ۪تھ چھِ اَسہِ یہِ میجِک بَنٲوِتھ، یہِ فِلمَس ییٚتٮ۪تھ، ہاں، ییٚتٮ۪تھ چھِ أسۍ أڑۍ ہٲیِتھ جِنابو۔ ییٚتہِ چھُ 5، یعنی 2 تہٕ 3۔ 3 2s کیٛاہ گوٚو؟ 6۔ یِتھَے کٔنۍ چھُ اَسہِ وٕچھُن یہِ 3 5s کیٛاہ یی ییٚتٮ۪تھ؟ 15۔ یِتھَے کٔنۍ 5 4، ییٚتہِ کیٛاہ یی؟ 20، یعنی مَلٹِپٕلاے کَرُن اَتھ۔ 4 7 کیٛاہ گوٚو؟ 28 چھُ اورَے۔ 5 7 کیٛاہ گوٚو؟ 35 یی اَتھ منٛز باغ ییٚتٮ۪تھ۔ یِتھَے کٔنۍ چھُ 2 5، ییٚتہِ کیٛاہ یی؟ 10۔ تۄہہِ توٚرا فِکرِ؟ پَتہٕ چھُ یِتھَے کٔنۍ بیٛاکھ اَسہِ یہِ ہٮ۪کس ییٚتہِ بَنومُت اَسہِ یہِ 5 تہٕ 2 کیٛاہ، 5 تہٕ 2، یہِ چھُ ییٚتہِ جمہُک اَسہِ 7۔ 7 تہٕ 5 کیٛاہ گوٚو؟ 12۔ 7 4 کیٛاہ گوٚو؟ 11۔ 4 5 کیٛاہ گوٚو؟ 9۔ 5 3 کیٛاہ گوٚو؟ 8۔ 3 تہٕ 2 کیٛاہ گوٚو؟ 5۔ تھوٚوا یاد؟ یعنی ییٚتٮ۪تھ چھُ جمع کَرُن، ییٚتٮ۪تھ چھُ اَسہِ اوس یہِ کَرُن ضرب، سُہ ہوو مےٚ ییٚتٮ۪تھ بیٚیہِ دُبارٕ تۄہہِ۔ ہاں، یہِ گژھِ یِتھَے کٔنۍ تھاوُن یاد، اگر آسہِ کُنہِ جایہِ، سُہ چھُ یِوان دوٗرے فِکرِ، یعنی اَتھ ضرب چھا کَرُن یا اَتھ جمع چھا کَرُن۔ پَتہٕ چھُ بیٛاکھ نمبر پزل۔ نمبر پزل کیٛاہ چھُ بیٚیہِ؟ A ask you friend، یعنی A ask you friend، یعنی اے دوستا، ژٕ وَنہٕ کٲنٛسہِ ایس دوست بناوہن ژٕ۔ Take any number، ژٕ نہِ سا کانٛہہ تہِ نمبر۔ تٔمۍ نیوٗ فِلمَس زٕ، کیٛاہ نیوٗن؟ زٕ۔ ڈبل it, پَتہٕ چھُ یہِ کَرُن ڈبل، 2 تہٕ 2، یعنی 2 پلس 2 کَرو أسۍ، گوٚو 4۔ Multiply the result by 5، اَتھ 4س چھُ کَرُن ملٹِپلاے ضربہِ 5، سُہ کیٛاہ یی؟ 4 اِنٹُو 5۔ تھوٚوا یاد؟ سُہ کَتھ برابر یی؟ Divide your answer by 10، یعنی 4 5 کیٛاہ گوٚو؟ 20۔ 20 أسۍ کَرو تقسیٖم أسۍ 10 سۭتۍ۔ کیٛاہ کَروس؟ 10 سۭتۍ۔ The answer is the number that your friend has chosen at first، یعنی چٲنۍ دوستَن یُس زَن گۄڈٕنیتھٕے نمبر وَنیو تۄہہِ، مےٚ کیٛاہ چھُ عمر یا کیٛاہ نہٕ چھُم، تٔمۍ ووٚنمُت اوس نہ تۄہہِ 2، سُہ 2 آو اَسہِ ییٚتٮ۪تھ بیٚیہِ۔ تھوٚوا یاد؟ ہاں؟ تۄہہِ توٚرا فِکرِ؟ پَتہٕ چھُ بیٛاکھ ییٚتٮ۪تھ، is your friend surprised؟ کیٛاہ تُہُنٛد دوست گژھیٛا حٲران یہِ بوٗزِتھ کہِ یہِ کِتھ کٔنۍ درٛاو یہِ 2؟ Play this game with all the friends۔ یِتھَے کٔنۍ گِنٛدِو تُہۍ پانہٕ تہِ واریاہَن یِم زَن دوست آسنو تِمَن سۭتۍ، اینڈ فیملی، یِم زَن گَرَس منٛز تۄہہِ نفر آسنو۔ Make them surprised، تِم کٔرِوکھ پریشان۔ Let me and you play the game۔ تُہۍ تہِ بہٕ گِنٛدو اَکھ گیما اَکھ۔ Take any number، تُہۍ نِیِو سا کانٛہہ تہِ نمبر۔ کیٛاہ نِیِو؟ نمبر، کانٛہہ تہِ نِیِو تُہۍ، یعنی 2 نِیوا، کیٛاہ بَرواے نِیِو، ڈبل it, پَتہٕ کٔرِو یہِ ڈبل۔ ایڈ ماے 20، پَتہٕ کٔرِو، یعنی بہٕ وَنمو تۄہہِ، تہٕ اَتھ کٔرِو جمع 20، اینڈ گیٹ the total, تہٕ پَتہٕ کٔرِوس ٹوٹل کیٛاہ یِیہِ۔ ہاف the total, پَتہٕ کٔرِوس نٮ۪صٕف۔ کیٛاہ کٔرِوس؟ نٮ۪صٕف۔ Subtract the number family you have chosen۔ دَپان، پَتہٕ کٔرِو کٲم، سُہ نمبر کٔرِوس یہِ اَتھ تفریٖق، تہٕ یُس زَن تۄہہِ چوٗز اوسوٕ کوٚرمُت، یعنی یہِ تہِ تٔمۍ اوس، یعنی تۄہہِ اوسوٕ چوٗز کوٚرمُت۔ آنسَر، there remains 10، تَتہِ روزِ خٲلی 10 لاسٹَس پٮ۪ٹھ۔ تۄہہِ توٚرا فِکرِ؟ Think, how could I tell you the answer؟ بہٕ کِتھ کٔنۍ وَنمو تۄہہِ یہِ جواب؟ Try to share some more۔ یِتھَے کٔنۍ کٔرِو تُہۍ باقٕے تہِ، ہاں، حساب کِتاب، یعنی x divided by, multiplied by plus پَتہٕ 20، ہاں، ڈِوایڈِڈ باے 2، ہاں، یعنی کانٛہہ تہِ نمبر، یُس زَن آسہِ، تۄہہِ نِیِو ییٚتَس فِلمَس منٛز 10، اَتھ کٔرِو تقسیٖم یہِ 10، جمع کٔرِوس 20 تہٕ تقسیٖم کٔرِوس پَتہٕ بیٚیہِ 2، تَتہِ کیٛاہ نیرِ؟ 2 10s 10، یعنی 10 نیرِ بیٚیہِ لاسٹَس پٮ۪ٹھ۔ تھوٚوا یاد؟ ہاں، یہِ گژھِ یِتھَے کٔنۍ کَرُن، تہٕ یُتھ تۄہہِ یہِ سَمجھَس یِیو۔ اَتھ وَنان چھِ حٲران کَروٕنۍ سوال۔ تھوٚوا یاد؟ پَزٕلمٮ۪نٛٹ وَنان اَتھ۔ تورٕ فِکرِ کیٛاہ وَنان اَتھ؟ Puzzle. Puzzle fractions, puzzle fraction. اچھا، تَمہِ پَتہٕ وٕچھو کیٛاہ آسہِ، اِنشاء اللہ الرحمن، سُہ تہِ ہاوو تۄہہِ۔ یہِ تہِ لیکھزیو پنٛنہِ کاپی پٮ۪ٹھ، تاکہِ کُنہِ ساتہٕ ما یِیو یُتھ سوال تہِ تۄہہِ اَتھ کوسچن پیپرَس پٮ۪ٹھ، تہٕ تُہۍ ہیٚکِو اَمیُک جواب ٹھیٖک پٲٹھۍ ؤنِتھ۔ ٲسِن اَسہِ اِجازت، شُکریہ۔